ناظرین گرامی، السلام علیکم ورحمت اللہ وبرکاتہ. دوستو اش امید تو سری اش بخیر افت خوش کرم. دوستو تو شو زانن 70% سانی آبادی ہندس ہند حص یس شو سو شو گامن اندر بود باش اختیار کرت. تا اتما چھ لکڑ زمیندار تی بڑ زمیندار تی تو یم زن مختلف یہازی فصل جات یم زن چھ یا کل کوٹ چھ تات سیت یہازی وابست اکن تہ بی رنگ ونو وش آنسور حاصل کرنش کوشش کران. چونکہ تہ پتہ مختلف پروگرام مختلف سکیم تو مختلف منصوب تیار کرنے سرکاری سترس پہ تاکہ اس سون کمل کاشکار اس گامس اندر زندگی اختیار کر ام سی آمدنی اندر گوس کافی ہریر گھن تمہ خاطر آئی واریہ کال پہ سرکاری سترس پہ اس ونو مرکزی سرکار یا یو ٹی سرکار تو یمو کر دنوئی کی مختلف سکیم یم زن پروگرام تم عمل آوری تمہ خاطر یہ زن سون زمیندار یم سات یم عمل آوان پنہ زمینس پہ پنس میدانس اندر تو یہ ہوتن واریہ حدس تین ونو خود کفیل گھن تو بہرحال اس ونو اس یہ ششت خبر یا سکیم یا رہبری رہنماری یہ واتن وول ایگریکلچر ڈپارٹمنٹ امن تین بہرحال ایگریکلچر ڈپارٹمنٹ کیا کارکردگی ونکینس یم سات وچو سرسی وادی اندر تو مگر آز ثورمت علاقہ سمبل یعنی سب ڈویژنل ایگریکلچر اس زون یہ علاقہ یہ تو ات پہ کرو کت تاز اتنی زمین مشرق مغرب جنوب شمال اگر یہ حصہ نمون تو ات لگ بھگ بہ ساس ہیکٹر زمین اس زن تھوڑا کنڈی تیس پہ کل کوٹ تھی تو یت پہ باقی فصلات تیوان کاش کر سنس کمل سند طرف تو بہرحال ات کیا صورت حال چھ کم کم پروگرام ات ونکینس تو کس کار گزاری امہ خاطر آز اس مدعو کرمت محترم غلام احمد رٲتھر صٲب یم چھ سب ڈویژنل ایگریکلچر آفیسر سمبل سنواری تو اس خوش آمدید کران حضرت تہ پنس پروگرامس اندر تو اتھے پاٹ اس کھور کن ز بلکہ ترے دوست انم یم زن ترقی پسند کاشکار یم اسہ امی علاقہ پہ انم مدعو کرت یمن من عبدالاحد ملک صاحب یم رچہ شلوت آسان یم مختلف سبزیت سیت کران تو اتھے پاٹ یمن کھور کن تشریف تھیت فیاض احمد بیگ صاحب یم گنستان سمبل آسان تو اتھے پاٹ یمن کھور طرف تشریف تھیت جلال الدین ڈار صاحب یم ونگ پور سمبل آسان تو یم آرگینک فارمنگ اس تت سیت کران تو بہرحال ناظرین مختلف طرح سانہ زمیندری ہند تو ونکینس مجموعی طور اس طرز عمل اس سائنسی کاشکاری تو کت حدس تین روز کامیاب تو ات حدس اندر سون یہ ایگریکلچر ڈپارٹمنٹ سے معاونت کران تہ کرو زان حاصل حضرت رٲتھر صاحب گوڈ دمو تہ تکلیف اس ون تو تہندس سب ڈویژنس اندر کس کار گزاری کم کم ایکٹیو چیز امہ زراعت حوالہ ونکینس ام برو بہ ون اس کم ایکٹیوٹیز محکمہ ایگریکلچرس من سمبل ڈویژنس من اس برو ایگریکلچر اخ پرون طریقہ اس تم سات اس یہ زمیندار سون کمی بوئے سون اس کران کام یہ پنہ خاطر سبزی وپداوان یا کانہہ تہ گلہ آسہ پنہ خاطر اس کران تو بیس اس یہ پن یہ روزگار اتھ پہ پن روزگار اس امس پرسن روزگار اتھ پہ پن ضرورت پور کران تو چونکہ ونکینس اس ازک ایگریکلچر یہ سائنس بیسڈ ہائی ٹیک ایگریکلچر تو یت من امس تم سکیم ماڈرن سکیم ماڈرن ٹیکنالوجی دیوان کتھ کن کریو تھی نئے طریقہ یم تاکہ یہ ہیکہ اخ کاربار تہ کاربارن تہ استعمال کرت تو یم خاطر اس سون فوکس زیادہ پہنس آسان ایجوکیٹڈ یوتھن پہ تو ات سلسلس من کر مختلف پروگرام یہ اس ونکینس ات پنس سب ڈویژنس من کر تو اس دہ ساس ہیکٹر ہیکٹر پہ مشتمل ٹوٹل کلٹیویبل ایریا یت من ات من کران تقریباً دانہ سات ساس ہیکٹرن پہ تو یہ مکئی یہ کران ترین ساسن ہیکٹرن پہ تو اتھے کن باقی سبزی سبزی وغیرہ اس یت پہ اس مختلف پروگرام مطلب کی سکیم ات یہ دیوان
تہٕ اَسہِ چھِ گۄڈنٮ۪تھٕے مِشیٖنٔری. اہن حظ بہٕ کَرٕ مِشیٖنٔری ہِنٛز کَتھ. اَسہِ دِتۍ یِمَن ٹرٛیکٹَر, اَسہِ دِتۍ یِمَن ٹِلَر, اَسہِ دِتۍ یِمَن ویٖڈَر, ٹوٗل کِٹٕس دِتۍ. تہٕ یِہُنٛد فٲیدٕ اگر أسۍ یِمَن مِشیٖنٔری چھِ دِوان, اَمیُک فٲیدٕ وَنہٕ بہٕ تۄہہِ. بہٕ دِمہٕ مِثال اَکہِ ٹرٛیکٹَرٕچ. ییٚلہِ أسۍ یِمَن اَکھ ٹرٛیکٹَر چھِ دِوان, اگر اَکھ فارمَر چھِ مطلب اَلوَن لاگان, بِلکُل تہٕ سُہ چھُ وقت ہٮ۪کان چھُ ضایع گژھان. سُہ چھُ ہٮ۪کان ترٛےٚ کَنالہٕ ٲٹھَن گٲنٛٹَن منٛز وٲیِتھ. تہٕ یِہوٚے ٹرٛیکٹَر چھِ أمِس ٲٹھَن گٲنٛٹَن منٛز ژُہٲٹھ کَنال دِوان وٲیِتھ. بِلکُل. تہٕ مطلب أمِس چھُ اَکوُہ لیبَر بَچان, کیٛازِ یہِ چھُ پانہٕ ترٛےٚ کَنال ہٮ۪کان لَگٲوِتھ. ہُہ چھُس اَکہٲٹھ کَنال تقریٖباً دِوان, أمِس چھُ بَچان اَکوُہ لیبَر. دٔپِو تہٕ سٲرسٕے مُلکَس اَنٛدَر, بٔلکہِ أسۍ وَنو پنٛنہِ وادی ہِنٛز, ییٚمہِ ساتہٕ أسۍ کَتھ کَران چھِ, ٹرٛیکٹَر یُس چھُ وٕنۍکٮ۪نَس چھُ یہِ زورٕ شورٕ سان سٲنِس مٲدانَس اَنٛدَر, بِلکُل. تہٕ لِہٰذا اَلوانہِ ہِنٛز کَتھ سۄ وٲژ اَنٛد. بِلکُل بِلکُل. تہٕ ییٚمہِ سۭتۍ یہِ لیبَر کاسٹ أمِس واریاہ کَم گوٚو, تہٕ أمِس گوٚو یہِ اِنپُٹٕس یہِ لَگاوان اوس اَتھ منٛز تہِ آیہِ أمِس کٔمی, تہٕ آوُٹ پُٹَس منٛز چھِ اَمہِ سۭتۍ أمِس کٲفی فٲیدٕ یِوان. یِتھَے کٔنۍ چھِ أسۍ یُس یہِ ٹِلَر دِتۍ اَسہِ مِثال 60 ٹِلَر دِتۍ اَسہِ یِہُس, ویٖڈَر دِتۍ اَسہِ 9, تہٕ یِم ٹرٛیکٹَر دِژ اَسہِ 8, اچھا, تہٕ یِم چھِ اَسہِ یِہُس دِتمٕتۍ مِشیٖنٔری منٛز یِمَن. ٹھیٖک. تہٕ سَبسِڈی کۭژاہ میٖج اَتھ ٹرٛیکٹَرَس اَتہِ؟ ٹرٛیکٹَرَس میٖج حظ یِمَن زٕ لَچھ سَبسِڈی پٔر اچھا ٹرٛیکٹَر, اچھا تہٕ ویٖڈرَس میٖج یِمَن 50 ساس, اچھا, تہٕ ٹِلرَس تہِ میلِکھ 50 ساس. ٹھیٖک. تہٕ یہِ دِژ اَسہِ یِمَن تاکہِ یِم گژھن اٮ۪نکوریج اَمہِ سۭتۍ, صحیح چھُ, اٮ۪نکوریجمٮ۪نٛٹ خٲطرٕ یِہِنٛدِ. تہٕ یہِ بیٛاکھ گٔے اَکھ یِم یُس ییٚمہِ پرٛوگرامٕچ تۄہہِ ذِکِر کٔروٕ دٔسلابَس اَنٛدَر, تہٕ یہِ چھُ چَلان, یہِ چھُ گۄڈٕ پٮ۪ٹھ چھِ چَلان, جٲری. بِلکُل. تہٕ مگر یِم زَن أسۍ سِکیٖم چھِ وٕچھان, بِلکُل پرٛوگرام چھِ, تِم کیٛاہ چھِ؟ بِلکُل بِلکُل. ہاں, بیٛاکھ دیُت اَسہِ کیپیکسَس تحت اَسہِ ہاے ٹٮ۪ک, پانٛژھ ہاے ٹٮ۪ک دِتۍ اَسہِ سُمبلَس منٛز. اچھا. تہٕ تِمَن ہاے ٹٮ۪کَن منٛز چھِ کٮ۪پیسِٹی ایٹ لیٖسٹ تِمَن منٛز 75 ساس پٮ۪ٹھٕ 1 لَچھ سیٖڈلِنٛگ تَیار کَرنٕچ کٮ۪پیسِٹی اَکہِ ساتہٕ. اچھا, بِلکُل اَکہِ ٹھیٖک. ساتَن. تہٕ اگر أسۍ ہایبِرٛڈ یہِ کٕنو, تَتھ چھِ وٕنۍکٮ۪نَس ریٹ اَسہِ گورمٮ۪نٛٹ ریٹ 1 رۄپَے أکِس کُلِس. اہن حظ. تہٕ أسۍ تھاوو مِنِمَم 75 ساس سیٖڈلِنٛگٕے, تِم اچھا, گٔے 75 ساس رۄپیہِ. یعنی اگر یِم اگر آرام سان اَتھ پالی ہاوسَس منٛز یہِ بِلکُل تَیار کَرِ, یِم کُلۍ سٲری ہیوٚر کھَسَن اَصٕل بِلکُل پٲٹھۍ پَلالہٕ کَرٮ۪کھ, تہٕ یہِ زینہِ کَم سے کَم 2 لَچھ رۄپیہِ. دوٗن لَجہِ نہٕ اَتھ پٮ۪ٹھ. اگر أمِس خرچہِ آسہِ 50 ساس گوٚمُت, اہن حظ, تہٕ 50 ساس زینہِ أکِس اَکہِ لَٹہِ. اچھا, یِتھَے کٔنۍ ہیٚکہِ, کیٛازِ بہٕ دِمہٕ مِثال اَسہِ کوٗتاہ چھُ فٲیدٕ یِوان گرٛیٖن ہاوسَن ہُنٛد آسان. اگر أسۍ جَنؤریَس منٛز جَنؤری 15 چھِ أسۍ لَگاوان مۄنٛجہِ ہاکھ لَگاوان اہن حظ, أسۍ بِلکُل, مِثال مۄنٛجہِ ہاکھ, یہِ سیٖڈلِنٛگ چھِ اَسہِ مارچَس منٛز آسان تَیار. ییٚلہِ أسۍ اوٚپنَس منٛز ٲسۍ لَگاوان, تَمہِ ساتہٕ ٲسۍ أسۍ مارچَس منٛز لَگاوان, جوٗنَس مطلب منٛز اوس تَیار گژھان. مارٕچ جوٗنَس منٛز ٲس تَیار گژھان. یہِ چھِنہٕ أسۍ اَتھ منٛز لَگاوان, اَتٮ۪تھ چھِ اَسہِ بیٛاکھ بِلکُل, بیٚیہِ لَگاوان. دٔپِو وقت تہٕ بَچو اَسہِ. وقت بَچہِ, اَکھ سیٖزَن چھِ أتی اَسہِ بَچان. اچھا, اَکھ یہِ چھُ أمِس اَسہِ یِمَن گرٛیٖن ہاوسَن ہُنٛد اہن حظ فٲیدٕ. تہٕ یِتھَے کٔنۍ میوٗل اَسہِ یِمَن یِم پانٛژَن یہِ دیُت ہاے ٹٮ۪ک, پانٛژَن میوٗل اَصٕل پٲٹھۍ روزگار, تِم چھِ سٮ۪ٹٕسفاے تہِ. تہٕ اَمہِ وَرٲے تہِ دِتۍ اَسہِ یِم عام أسۍ رِوٲے یِم گرٛیٖن ہاوُس ٲسۍ دِوان, مطلب ٹیوٗب وٮ۪لَن ٹیوٗب. بِلکُل بِلکُل. بیٚیہِ کانٛہہ خاص سِکیٖم یۄس زَن اَتہِ وٕنۍکٮ۪نَس چَلان چھِ؟ اَہن حظ. تہٕ اَسہِ چھِ نوٚم سِکیٖم سٮ۪نٹرٛلی سپانسٲڈ سِکیٖمَن تحت تہِ چھِ اَسہِ پرٛوگرام آسان, کیپیکسَس تحت تہِ چھِ آسان پرٛوگرام, یِم چھِ اَسہِ چَلان یِم چلو پرٛوگرام. وٕنۍ بِلکُل چَلان. اچھا, تہٕ تہٕ اَمہِ بہرحال وَرٲے تُہٕنٛز کَتھ روزِ زیادٕ. یَپٲرۍ چھِ اَسہِ یِم ترٛےٚ دوس أنۍ مٕتۍ, یِمن سۭتۍ تہِ کَرو کَتھ, وٕچھو یِم کیٛاہ کَرَن, پَنٕنۍ تاثرات کِتھ کَرَن ظٲہِر. حضرت عبدالحد ملک صٲب, تُہۍ چھُو چوٗنٛکہِ سبزِیَن سۭتۍ کَران, تہٕ کٕم کٕم سبزی چھِ, یِم چھا رٮ۪وٲیتی سبزی کِنہٕ یِم چھِ ہایبِرٛڈ؟ اَسہِ چھِ حظ ہایبِرٛڈ سبزی حظ. اچھا, یہِ کَر پٮ۪ٹھ ووتوُ تۄہہِ چھُو؟ اَسہِ حظ گٔے اَتھ 6 ؤری کَران وٕنیُک تانٮ۪تھ. اچھا, پارسہٕ پٮ۪ٹھ کوٚر اَتھ مان ژٕ 100% زیادٕ. اٮ۪گرِکَلچَرَن تہِ کوٚر اَتھ منٛز سَپوٹ, پانہٕ تہِ کوٚر اَتھ منٛز سَپوٹ. کیٛاہ ہیوٗ مَدَد کوٚر یِمو اٮ۪گرِکَلچَر والٮ۪ن؟ اٮ۪گرِکَلچَر والٮ۪ن نِش گٔے أسۍ, اَسہِ اوس پٮ۪وان حظ ٹۄنٛگرٮ۪و سۭتۍ حظ کھَنُن زٔمیٖن. اچھا, اَمہِ خٲطرٕ دیُت حظ اَسہِ یِمو ویٖٹَر, تَتھ دِژ یِمو سَبسِڈی تہِ حظ اَسہِ. ٹھیٖک. موٹر دِتُکھ, نَتہٕ اوس پٮ۪وان اَسہِ کرٛیلہِ منٛز ہُتھ پٲٹھۍ کھالُن. یعنی آبہٕ موٹر دِتُکھ. اَہن حظ. تَمہِ سۭتۍ تہِ آو اَسہِ واریاہ. یۄس زَن آلات کَشاوَرجی لَگان چھِ اَسہِ, سۄ گٔے بہٕ تۄہہِ فراہم. اَہن حظ. اچھا, اَہن حظ. بیٚیہِ کانٛہہ خاص پیش رفت؟ خاص پیش رفت چھِ اَتھ منٛز حظ, اَتھ سبزی منٛز أسۍ چھِ A to Z سبزی حظ وۄپداوان. اَسہِ چھِ شُملا, شُملا مِرٕج چھِ بیٛاکھ. وٕنۍکٮ۪نَس چھِ ژۄکاش اَسہِ تَیار, بَنٛد چھِ تَیار, پھوٗل چھِ تَیار, لٲر چھِ وٕنۍکٮ۪نَس تَیار حظ. اچھا,
يشاهدوا وسادات يلعبوا بوتين تاي سابورت كور تلوات باقي يمزن غربوس چھ تو تی چھو اچ پٹھ پھبان ونجن اہن ز ونکس باچ می ہز تری باچ چھ تیم چھ اچ پٹھ نس پاران تی اچھا تیم چھ پریور سکولس پارناوا تیم چھ اچ پٹھ نس پاران چلو فیو خوشی ہز کر تا فیاض صاحب تو چھو حضرت بیگ صاحب گنستان آسان تو کس چھو کرن سب بہت زیاد کرن ہز آرگینک فارمنگ پٹھ کام تم خصائص سے تش ایگزاٹ ویجیٹیبل سے زیاد کام ہز کرن کیاز کہ یہ اس کنسپٹ ایت کہ آز برو ترے وری ثور وری بروکلی اویلیبل مارکیٹس مزہ کھین ایگریکلچر وسات ست دمو کانسپٹ اخ تھی کرو سا نو ٹیکنالوجی سکاسٹ کے وی کی ملے اس پروگرام نئی پروگرام تم ویرائٹی خاص کر بروکلی لٹوس ریڈ کیبیج چینیز کیبیج میں کن گوس رجحان میت کشمیر مجھے مارکیٹس مجھے زیادہ تر ان سبزین ہز ڈیمانڈ کیا انٹرنیشنل ویرائٹی کیا انٹرنیشنل ونکس ہوٹل ان زیادہ چلان ات ست کر مے سر زاس شرح پہ کوشش کہ بس کر زیادہ ایگزاٹک ویجٹیبلس پہ کم سر ماشاء اللہ مے کر امی سیلڈنگ تہ پانے تیار مارکیٹنگ تہ یل سوری امی سیل تہ کران لال منڈی تہ بہت ڈائریکٹ کران ایگریکلچر آفس یت روزان ڈائریکٹر صاحب تی بہ سیل کر تھی ست بہ کران ڈلگیٹ تہ سیل یل کہ بہ وان اخ بروکلی تو اس کالی فلاور تو بروکلی ڈفرنس کہین سر یہ ہوت پیداوار تیوت مے ہوت 30 روپے کلو سر یہ بروکلی گئی ات اپوزٹ 100 روپے کلو سر ات گئی پرافٹ ستھ روپے اس لیے چھس بہ پنہ زمیندار کاشتکار بائن ونان زیادہ تر کرو تم سبزین کن رجحان کیا سن زمین دہ کھو دہ ٹھٹان ان پہ کرو محنت تھی کرو زیادہ پیداوار حاصل سر اس ونکس زمین اس 30 کنال زمین تر پہ ابی اول اس 12 کنال سبزی سبزی 6 کنال بکی جائے مے 3 کنال اس 3 کنال سبزی لینڈ اس سہ کر مے کنورٹ فلوری کلچر کیا تر مجھ تہ بنائے مے فلوری کلچر ہائی ٹیک تر مجھے مے جربرا تو روز اس مے ہائی لینڈ پہ ان تم تک مارکیٹ کر گئی ترقی پسندی کن رجحان اور کن گھن تو مول پھیرن تو کام کریں محنت کریں تو اللہ تعالیٰ پہ مدد کران پورمت کیا سر بہت پان گریجویٹ ست ست میں ونکس پانچن نفر پانس روزگار دس میس علاقہ سارے پتہ کیاز کہ مے گھر ماشاء اللہ مشینری مے ایگریکلچر ساری تھائم کیاز بہ پان تہ کماوا تمن تہند کار وچت آوا بیس جوانس تی بے شک یہ ونکس گراؤنڈ لیولہ پہ اس ایک ایف پی او اخ تہ چلان تمہن تہ ماشاء اللہ پانچن ہتن ترہن فارمز ات کن زیادہ دعوت دس مے انویٹیشن کر پان کہ تھی وچو گراؤنڈ لیولہ پہ ونکس بے روزگاری بہت گریجویٹ نفر ونکس بہت اکثر نت کرنے کانسپٹ یہ کیا بہت یہ بہت مگر یہ گراؤنڈ لیول ان فیلڈس مجھے وچک ٹھیک رابطہ پانس پہ کن کیا یہ انسان سن محنت یوتھ زندگی ات دنیا پہ بہرحال تہد کرو ونکس یت یت سیٹنگ منز کرو ونکس تہ شکریہ ام زانکاری خاطر بیت کرو تہ سی مزید کت تو اس کرو جلال الدین صاحب ست کت تو مگر تم بروٹ کرو وقت تجارتی زانکاری وقف نظرین محترم گوڑ وچھو یہ زانکاری وقف تھی تو نظر گھستو وچان جموں کشمیر میں اپنی منفرد جغرافی کی وجہ سے کافی قسم کی نیش فصلیں اگائی جاتی ہیں جن کی راشٹریہ اور انتراشٹریہ ستر پر کافی ڈیمانڈ ہے ان فصلوں میں کیسر لال مرچ باسمتی مشک بجی بدروائی راجما کالا زیرا وغیرہ شامل ہیں بہترین پوٹینشل کے باوجود ابھی بھی اس شعبے میں ویلیو ایڈیشن پلانٹنگ مٹیریل کی پیداوار ہائی ٹیک ایگریکلچر مارکیٹنگ برانڈنگ وغیرہ پر کافی زور دینے کی ضرورت ہے اس ضمن میں ہولسٹک ایگریکلچر ڈیولپمنٹ پروگرام میں کئی ایسے حل سجھائے گئے ہیں جو اس شعبے میں بے مثال ترقی کی وجہ بن سکتے ہیں جن میں لوکل لیول پر بہترین کوالٹی کے پلانٹنگ مٹیریل کی پیداوار ان فصلوں کی کاشت میں اترک 11,100 ہیکٹیئر کو جوڑنا مارکیٹنگ برانڈنگ ویلیو ایڈیشن وغیرہ پر خاصا زور دینا
نیش فصلوں میں ریسرچ اینڈ ڈیولپمنٹ اور جی آئی ٹیگنگ کے لیے راہ ہموار کرنا شامل ہے۔ اس پروجیکٹ میں اگلے 5 سال میں 2159 میٹرک ٹن بہترین کوالٹی کا بیج اور 10 کروڑ انکر یا سیڈلنگ پیدا کرنے کا منصوبہ ہے۔ اس کے ساتھ ایک مسالہ یا اسپائس پارک، 2 ماڈرن رائس ملز اور 11 پروسیسنگ اور ہینڈلنگ یونٹ قائم کیے جائیں گے۔ ساتھ ہی ساتھ کیسر کی 7 گروور سوسائٹیز بنائی جائیں گی اور 6400 امیدواروں کو ٹریننگ بھی دی جائے گی۔ اگلے 5 سال میں اس پروجیکٹ سے 7750 روزگار سرجت ہونے کا انمان ہے۔ چلیے اب ایک نظر ڈالتے ہیں اس پروجیکٹ سے کسانوں کو کیا ڈائریکٹ فائدے یا فائنینشل اسسٹنس مل سکتی ہے۔ زمین پر نیش کراپس اگانے پر کسانوں کو انسینٹیوائز کیا جائے گا، نیش کراپس کی پروسیسنگ فیسلٹی بنانے پر 50 سے 80% کی سبسڈی حاصل کی جا سکتی ہے۔ اس پروجیکٹ کے بارے میں اور جانکاری حاصل کرنے کے لیے آپ اپنے نزدیکی ایگریکلچر دفتر سے رابطہ قائم کر سکتے ہیں یا اس پروگرام کے ڈیش بورڈ www.hadp.jk.gov.in پہ جا کے آپ اس پروجیکٹ کے بارے میں اور جانکاری حاصل کر سکتے ہیں اور وہاں آن لائن اپلائی بھی کر سکتے ہیں۔ باقی کی کاروائی کنسرن ڈپارٹمنٹ خود بخود انجام دیں گے۔ ایشوڈ ان پبلک انٹرسٹ بائی ایگریکلچر پروڈکشن ڈپارٹمنٹ، گورنمنٹ آف جموں اینڈ کشمیر۔ ناظرین مکرم، اشبے اکیلٹی کرشی درشن پروگرامس مز تہ خیر مقدم کران تو یہ زانکاری خوبصورت تو مدر زانکاری ان چیزن ہند بھرپور فائدہ تلن تو ازکس پروگرام من ذکر کران زن سمبل سونواری علاقہ خصوصاً ات ایگریکلچر سب ڈویژن ات کس کار گزاری کران امہ خاطر اس مہمان غلام احمد رتھر صاحب تو ان ست ترے دوست تشریف کرت تھت حضرت ان نش زان حاصل کران تم کت کارس ست وابستہ کیا کران تم پن سرگرمی تو اس باضی زن جلال دین صاحب تھی رچھ شلوت آسان تو زن آرگینک فارمنگ گر خاد بناون تہ فرمایو پروگرام برو بہت ات سک کران تو کت کران تو کت پا ووت اور کن تہ زون بہ کرا یہ کار کیمیکل کھادس پتہ حس آئی ایگریکلچر ڈپارٹمنٹ سنس آنگنس تین واس کالس محنت کرت حضرت زار پار کرت کی مطمئن گھن کھر کار حس رتھر صبن اصرار تو آخر کار کور ہمو دیت اس ورمی کمپوز پیٹ حس اچھا تمہ پتہ گر پا کڑان مطلب گپتن ہن پہ تھوڑا سڑراوان ہمو دیت اہس زانکاری ات پہ کیا ہوں تھی کرت پہ تھوڑا سا سڑراوان پہ ترا تر ورمی کمپوز پیٹس مز پہ تھوڑا ترا تم بم سن سی پہ بم سن یہ گوہ کھان پہ ترا تم واپس پہ چھانان وان پہ بنان ات کھاد بہتر کھاد لوس اہن لوس کھاد پہ زمین استعمال کران ام سات واریاہ فائدہ اس کال گو تھی کران یہ لگ بھگ گیا ڈوڑ وری ات سن کران تو فصلس تھی تر کیا باسو فائدہ کتا دیت واریاہ فائدہ بیس ات مز انسانی زو زات ست ات فائدہ کش پا کیمیکل ترا ام سات انسان سند صحت مضر اثرات واتا اچھا تو ہمو دیت اس ام سات انسان سند صحت کم مضر اثرات واتان بیت اس بنان کلو سبزی ہند تتس ونکس 3 کلو کران حاصل اچھا پتہ حس کران تیل حاصل سہ کیمیکل تیل ہمو دیت اس نیم آئل اچھا تم سات آئی اس فائدہ مطلب کم کرل رود نی بیس فصل اس زردان مگر یم سات سہ استعمال کور فصل حس دس سبزی تو لوک شکر گزار ایگریکلچرک دپان ہمو ہو اصل وات یعنی ونو اس پا زن یہ کھاد تھی تیار کرو گھریلو کھاد ام دیت فصل زیادہ زیادہ ثور ثور فصل یل حاصل تبت تو پوس تہ بنہ قدرتی ثوری محنت کھسہ رچہ تو دم چیز ڈائی یوریا یا زن پوٹیش یہ کروا تھی ٹوٹلی بند کن ونچو تھوڑا تھوڑا نظ ونچو تھوڑا کی ہمو دیت اس مشور دوپ کی زمینس اوب توبس گومت یہ ہوں اکی سات بند کر وار کر بند کی اگر اوب توب کر اکی سات بند کر ممکن حالات روزن خراب اچھا وی اس گوہ لگان ات تہ کتا گر نیران چاروائی کتیا اس گر ٹور چاروائی اچھا مطلب تھی بیان یوتھ ما لگہ گوہ لگہ
تیر دشنا مطلب اس چھ گوپن چھ زتور بے چھ تیر دات رز ازی تہ آسن یز اس چھ گامی ماحولی اس چھ امنی چیزن پر مناسب کیاز اس چھ روزگار وسائل ونچ وا یہ وربی کمپوز پنی یوت خاطر بناوان کن ہریمان نا ہریمان تہ اچھا کنن تہ چلو یہ گئی خوش آئین کت تہ غلام اندر صاحب یمو بھائی پنی تاثرات مختلف شعبن سی چیم کران تہ خوشی چھ انشاء اللہ العزیز یس کر زمین ست سائنسی طرز عمل اختیار کر خدائی ترس مدد تو پنی محنت ترکار تو اس ون تو چونکہ اچھا سکیمن ہز کت کر مختلف پروگرام ہالسٹک یوزن چھ نو پروگرامہ اخ تو امی پروگرام ین ست ما گئی ہم باقی سکیم اس ون تہذ اہمیت ما گئی کم یہ اس عام پہ سکیم آس چلان یت من اس کیپیکس چلان یت من سینٹرلی سپانسرڈ سکیم آس چلان تم برابر تتھے کن جاری تمن پہ کھان اثر ہالسٹک بالکل ایچ ای ڈی پی ہالسٹک ایگریکلچر ڈیولپمنٹ پروگرام اس ونکس رائج گاؤ لانچ گاؤ یہ ٹریننگ ونکس اس چلان تو فی حلقس اہم ٹریننگ دن فی پنچایت حلقس ٹریننگ دن اویئر کریں فی الحال شروعات مز مطلب یہ پروگرام کیا ات مجھ سے کنتر پروجیکٹ یوان یم یت مز ایگریکلچر بی ادر الائیڈ سیکٹرز تہ چھ یم سے منسلک منسلک چھ تات مطلب گاڈ پالنی شیپ چھ فشریز چھ فلوری کلچر چھ اینیمل ہسبنڈری چھ ہارٹی کلچر چھ تہ ات مز چھ اس یم کنتر پروجیکٹ یوان تہ یمن چھ اس کران ات متعلق مز ٹریننگن دوران زانکاری تو فی ہفتہ اس ترے ترے دہ آسان ات ثندروار بوموار بودوار تو یہ اکس اکس پنچایت حلقس پہ ترے ترے دہ دیوان غرض مدعو مقصد ام پروگرام یہ نئی پروگرام تو امیک مقصد ہی بنیادی یہ مے ات یہ کت کر کہ اس گوس یہ پورمت لکھمت نوجوان ات مز یون کیاز یہ گوس اس بزنس کرن ایگریکلچر و تو بیس خوش قسمت اشرین کیاز یت ٹیمپریٹ علاقس مز تو یتک اس کراپ چاہے ویجٹیبل پٹیکولر ویجٹیبل یا کھانے اخ کراپ بزنس تو ات مطلب تھرو آؤٹ انڈیا مز سکوپ کیاز تمہ سات تک الگ اخ کلائمیٹ ضرورت پور گھر بالکل کاروبار گو باقی زن مجھے ضرورت بالکل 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 اہ گھو سیلف سفشنٹ تہ تو دم ہو سپلائی کر باقی سٹیٹن تو اس پی نور ضرورت کہین تین چونکہ انڈیا مجھ پتہ یہ کتا امپورٹ کر تک فائدہ کیاز اگر اس یور گھے تر مز گھے کمی کیاز اس گھے کوشر طور ونکس مثال بہ دن مٹرن مثال اس ونکس مٹر واریاہ امپورٹ گا باقی کنٹریزن ہند اگر اس یہ کافی مقدار مز یہ پروڈیوس گھے ات کھل مارکیٹ نبر مختلف پھہلاؤ خاطر مختلف چیز امیک پھہلاؤ گھس گھن امیک فصل زن مختلف طرز عمل سرکاری طرز عمل سائنسی طرز عمل یہ گھس زیادہ زیادہ پھہلن امیک خاطر کیا تھی کر اویرنیس کیمپس امہ علاوہ اس کر یہ پانچ زون ات سب ڈویژنس مز تو شی ٹریننگ کمپ کر یت مز ٹریننگ کمپن مز و مطلب تہ مطلب کیا کیا کر تاکہ جانکاری دن کم کم پروگرام تھی کت کرو کت کر سکوپ کر لگو کس فصل کر لگو تو انہوں ٹریننگ پروگرام اویرنیس کمپ جانکاری پہ کت کرو یہ ونکس بے روزگاری بالکل پڑھ لکھ کور گوبر تھوڑا حدس تم بےکار تو نوکری تہ بن سارے کھین تو فوکس کر تم ات کن تو تہد کیا رجحان سون رجحان سن نوجوان گھس گا سون فوکس اس گھس پورمت لکھمت نوجوان یت مز گھن کی اس ماڈ جدیدیت آئی یت ایگریکلچرس مز یت کن نیر آو یت کن مطلب میڈیکل سائنس انجینئرنگ یت کنس ایگریکلچرس جدیدیت تو ات مز نئے ٹرمنالجی یہ گھس امس انڈرسٹینڈ گھن
أمس سٲنِس حالانکہ پرٲنۍ بزرگ ٲسۍ کٲفی محنت کران مگر تِمن چھُ تھوڑا مشکل گژھان انڈرسٹینڈ کرُن تہٕ سون فوکس تہِ چھُ أتھۍ پٮ۪ٹھ کیازِ اگر یِم اتھ منٛز گژھن کیازِ اتھ چھُ تیوٗتاہ مطلب تیوٗتاہ روزگار چھُ یِمن مےٚ چھُ باسان تمام اسہِ یِم تہِ اسہِ جوان چھِ یِم گژھن اتھ منٛز رٲے تۄہہِ نِش یِمو أسۍ بیٚیہِ تہٕ بیٚیہِ کرو أسۍ وٕنکیٚنس عبدالاحد ملک صٲبس کُن رجوع. حضرت ملک صٲب تۄہہِ ما کانٛہہ تجویٖز یا شِکوٕ شِکایت ڈِپاٹمنٹس کہِ یہِ گوٚژھ یِتھ پٲٹھۍ کَرُن یا یہِ گوٚژھ کَرٕنۍ راے؟ پَنٕنۍ راے حظ ٲس اَسہِ اَتھ یِتھ پٲٹھۍ اَسہِ ماز چھِ أسۍ کٕنان بازرَس منٛز تَتھ چھِ گژھان ریٹ لِسٹ کَران چھِ تَتھ گورمٮ۪نٛٹ لاگوٗ. اہن حظ سانہِ سبزی تہِ گوٚژھ گژھُن یِتھٕے پٲٹھۍ حظ ریٹ لِسٹ. اچھا یہِ گٔژھ نہٕ بَنٲیِتھ چھِ اَسہِ گژھان پَتہٕ حظ ڈَمَن ریٹ. یعنی تُہُنٛد وَنُن چھُ عام اِنسان چھُ وَنان ہے یہِ ہسا گٔے ریٹ واریاہ ہاے مازٕ کھۄتہٕ چھُ زیادٕ قۭمَتھ سبزی یہِ چھُ اَمی گژھان ییٚمہِ ساتہٕ تۄہہِ منٛزٕ درمیان در. اَہن حظ اَتھ چھِ مٔنٛزِم درمیان در حظ کھٮ۪وان. بہرحال تَتٮ۪تھ وَنو أسۍ سرکار چھِ ذِمہٕ وٲری تہٕ کینٛژھا چھِ ایٚگرِکَلچر ذِمہٕ وٲری ایٚگرِکَلچر ڈِپاٹمنٹَس تہِ تہٕ اگر یہِ بَرہاے راست تۄہہِ نِش نِیہِ مارکیٹ بہم تھایہِ تہٕ یِم پریشٲنی گژھن نہٕ یُس صٲرِف آسہِ سُہ تہِ تُلہِ فٲیدٕ. اہن حظ آ تہٕ بہرحال اَسہِ ؤنۍ تو فیاض صٲب فیاض بیگ صٲب تۄہہِ ما کانٛہہ تجویٖز اِختصار سانٕے؟ سَر میٲنۍ تجویٖز چھِ یِہوے ڈِپاٹمنٹ آف ایٚگرِکَلچرَس کہِ یِم تہِ سیٖڈ چھِ ہایبرِڈ سیٖڈ آسان خاص کر اگر أسۍ پرٛایویٹ چھِ اَنان حظ أکِس دُکاندارَس نِش شاپ کیٖپرَس سُہ حظ چھِ اَسہِ دِوان اکھ معیٲری آسہِ نہٕ سُہ صحیح بیول کِہیٖنۍ درٛوگ چھُ دِوان اگر وۄنۍ آسہِ تیٚلہِ آسہِ درٛوگ حظ. بہٕ چھُس پَنٕنِس ڈِپاٹمنٹَس یِہوے گُزٲرِش کران کہِ أکِس کٔمِل بٲیِس گوٚژھ وقتَس پٮ۪ٹھ یہِ بیول حظ میلُن چاہے دان بیول آسہِ. بِلکُل حضرت تُہٕنٛز تجویٖز تہِ کٔر مےٚ باسان یِمو آسہِ نوٹ کٔرمٕژ راتھ صٲبَن. یہِ چھِ واریاہ اَصٕل خوٗبصوٗرت تجویٖز دِژمٕژ تۄہہِ کہِ اَسہِ گژھِ یِمے بیول فراہم کَرٕنۍ. تہٕ جلال الدیٖن ڈار صٲب تۄہہِ ما کینٛہہ یُس زَن آرگینِک فارمِنٛگ چھُو تُہۍ تَیار کَران اَتھ منٛز ما کینٛہہ کانٛہہ تجویٖزا تۄہہِ وٕنکٮ۪ن چھُ مۄیہِ تہِ برونٛٹھ کَنہِ تہٕ مۄیہِ کان تہِ؟ اہن حظ اَسہِ چھُ تھوڑا مطلب سیٖڈَس مُتعلِق وَنہٕ ہا بہٕ. اَسہِ چھِ اولو بیول حظ سوزان. اچھا مگر اَسہِ چھِ رٲتھر صٲبَن ووٚن گۄڈَے اَسہِ چھِ شےٚ زوٗن حظ تَتہِ ٲلوٕ چھِ سوزان ژور کویِنٹَل یا پانٛژھ کویِنٹَل پَتہٕ چھِ وۄتھان یُس لَڑٲے مطلب ڈِپاٹمنٹَس نِش پیٚوان واریاہ اگر یِمَن کانٛہہ ڈِمانٛڈ آسہِ ہے اگر چیٖف صٲبَس تانۍ واتناوان یہِ ڈِمانٛڈ گٔژھ برابر. بہرحال تُہٕنٛز ڈِمانٛڈ تہِ آسہِ نوٹ کٔرمٕژ ڈار صٲب. ٲلوٕ بیول چھُ کَم واتان بہرحال یا یِتھَے پٲٹھۍ آسہِ باقٕیَن تہِ شِکایت کانٛہہ بیول یہِ چھُنہٕ پوٗرٕ واتان اَسہِ اگر زوٗنَس منٛز ییٖتۍ اَفراد چھِ ییٖتٮ۪ن چھِ ضوٚرَتھ تہٕ یہِ گٔژھ کَم کَتھ ضٔروٗرت پوٗرٕ گژھٕنۍ. تہٕ بہرحال تَتٮ۪تھ چھِ زٔمیٖندارَن تہِ گُزٲرِش یَتھ یِم بیول ہٮ۪کَن پانہٕ بَنٲیِتھ سُہ بیول گژھِ پانَے یِم تھاوٕنۍ تِکیٛازِ تَتھ چھَنہٕ سَنَد دِنٕچ ضٔروٗرت کِہیٖنۍ. تہٕ ٲخرَس ؤنۍتو اَسہِ تُہۍ خاص کانٛہہ پیغام یُس زَن تۄہہِ وَننَے روٗز شیٚچھ خبر سُہ کیٛاہ چھُو تُہۍ وَنان؟ لاسٹَس چھُس بہٕ بیٚیہِ گُزٲرِش کَران پنٛنٮ۪ن یِمَن اَسہِ یِم پٔرۍمٕتۍ لیٚکھمٕتۍ جوان چھِ حضرت کورِ چھِ یِمَن پَزِ پَنٕنۍ دِلچَسپی بَڑاوٕنۍ ایٚگرِکَلچَرَس کُن تاکہِ یِہُنٛد یہِ روزگار گژھِ اَتہِ مہیا. تۄہہِ اَسہِ حظ چھِ پَتہ یُس اَسہِ یہِ معٲشی بدحٲلی چھِ یہِ حظ چھِ بَنان اَسہِ سَبَب اِخلٲقی بدحٲلی ہُنٛد تہِ. اَسہِ وٕنکیٚنَس یۄس مطلب واریاہ اَکثر چھِ وٕچھان أسۍ پیپرَن پٮ۪ٹھ ڈرٛگ پیڈلٲرٕس وغٲر ہُہ یہِ چھِ اَکھ بیکٲری ہُنٛدُے. یعنی یہِ چھُ پَنُن پان آوُر تھاوُن. بِلکُل یہِ چھِ بیکٲری. اگر یہِ صحیح حل حل طریٖقہٕ آوُر تھایہِ پَنٕنہِ زٔمیٖنَس زِراعتَس. بِلکُل بِلکُل چوٗنٛکہِ وۄنۍ چھِ کٲنٛسہِ آسان زٔمیٖن چھِنہٕ آسان کٲنٛسہِ تٔمۍ سٕنٛدِ خٲطرٕ تہِ چھِ سِکیٖم آسہٕ ایویلیبٕل سُہ ہیٚکہِ تِم تہِ کٔرِتھ. مَشروٗم چھُ سُہ ہیٚکہِ کَمرَس منٛز کٔرِتھ. بہرحال أسۍ وَنو ایٚگرِکَلچَرَس سۭتۍ سۭتۍ یِم زَن اَلایِڈ چھِ مُنسلِک سیٚکٹَر چھِ مُنسلِک شعبہٕ جات چھِ تِمَن سۭتۍ تہِ ہیٚکہِ یہِ حظ یہِ پَنُن روزگار حٲصِل کٔرِتھ. تُہُنٛد مَدَد چھُس آیتَن تہٕ أہٕنٛز محنت کھَسہِ تیٚلہِ رَژھِ. تہٕ بہرحال تۄہہِ غلام محمد رحمت صٲب تُہُنٛد کَرو وٕنکیٚنَس شُکرِیہ تشریٖف آوری خٲطرٕ تَمہِ ساری زانکٲری خٲطرٕ. تہٕ عبدالاحد ملک صٲب فیاض احمد بیگ صٲب تہٕ جلال الدیٖن ڈار صٲب تۄہہِ ترٛٮ۪نؤنی ہُنٛد تہِ کَرو شُکرِیہ. ناظریٖن مُقرم محترم یِتھ پٲٹھۍ آیہِ اَسہِ کَتھ سَمٕجھ کہِ زٔمیٖندار محکمہٕ کوتاہ چھُ پیش پیش أمِس زٔمیٖندارَس تہٕ لِہٰذا چھُ یہِ اَتھٕ رٔلوِتھ پَکُن. ییٚلہِ دَرٕد اورٕ یورٕ روزِ اَسہِ تہِ روزِ مٲل تہٕ أسۍ تہِ کَرو کوٗشِش محنت تہٕ یہِ محنت کھَسہِ رَژھِ تیٚلہِ ییٚلہِ أسۍ یِمَن سِکیٖمَن پرٛوگرامَن ہُنٛد ہر تَر تُلو. تہٕ وٕنکیٚنَس دِیِو اِجازت اِنشاء اللہ العزیٖز کَرو آیندٕ تۄہہِ سۭتۍ بیٚیہِ مُلاقات. توٚتانۍ تُہۍ تہِ ٲسۍ خۄدایَس حوالہٕ. اَسَلامُ علیکُم.